اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ Class 7th، subject Kashmiri. آز چھُ اَسہِ ٹاپِک تُلُن کشمیٖری گرٛامر، متضاد الفاظ۔ لفظ ضد۔ تمام بچہٕ لیکھِو پننٮ۪ن کاپین پٮ۪ٹھ لفظ تہٕ ضد۔ اِنسان، حیوان۔ اِنسانَس یی اَپوزِٹ حیوان۔ اِنسان، حیوان۔ پوٚز، اَپُز۔ دۄہ، راتھ۔ سفید، کرٛہُن۔ أمیٖر، غریٖب۔ گرمی، سردی۔ گاش، اَنہِ گَٹہٕ۔ زیوٗٹھ، ژھوٚٹ۔ تھوٚد، بۄن۔ سیوٚد، ہوٚل۔ اَسُن، وَدُن۔ یُن، گژھُن۔ آبی، خۄشکی۔ دوست، دُشمَن۔ اَصٕل، خراب۔ نیک، بد۔ چالاک، ڈُڈٕ۔ خۄشبوے، بدبوے۔ پٮ۪ٹھ، تُل۔ دٔچھُن، کھور۔ دانا، بیکل۔ گُناہ، ثواب۔ مُدُر، ژوٚک۔ گۄڈٕ، پتہٕ۔ قصوٗر وار، بے قصوٗر۔ نوکر، مالک۔ غلام، غلامی، آزٲدی۔ خوشی، غم۔ خام، پۄختہٕ۔ سخی، کنجوٗس۔ مشرق، مغرب۔ موٚٹ، زٲویُل۔ بٮ۪مار، صحت مند۔ امن، جنگ۔ حلال، حرام۔ نفع، خسارٕ یا وَنو نۄقصان۔ مانُن، نہ مانُن۔ أمیٖری، غریٖبی۔ ظٲلِم، عادل۔ اقرار، اِنکار۔ زٔمیٖن، آسمان۔ تاپھ، شُہُل۔ بَجِر، بنجر، لۄکچار۔ بَجِر، لۄکچار۔ زیُن، مَرُن۔ جنت، جہنم۔ بہادُر، کھسبُل یا وَنو أسۍ بُزدِل۔ خدا پرست، شیطان پرست۔ شہر، گام۔